أسۍ کتہِ چھِ؟ أسۍ کتہِ چھِ؟ أسۍ کیٛاہ چھِ أکِس اکھ متعلق سونٛچان؟ فرمووُکھ، سُہ گوٚو نہٕ مومِن، سُہ گوٚو نہٕ مومِن، سُہ گوٚو نہٕ مومِن، یُس پانہٕ یٔڈ بٔرِتھ کھیٚیہِ، أمۍ سُنٛد ہمساے آسہِ فاقے، أمۍ سُنٛد ہمساے آسہِ التش التش کران۔ واے، بہٕ انہٕ ہا پننِس اولادس کھۄر بان، مےٚ چھُنہٕ کھۄر بان اننُک چھُ طاقت۔ کوتاہ جواب دِمو؟ کۭژہن کتھن دِمو جواب محشر کِس میدانس اندر؟ أسۍ گژھِ نہٕ تتہِ، اسہِ نِش گوٚژھ نہٕ رویہِ مُبارک پھِرُن رسول کریم صلی اللہ علیہ وسلم۔ ہے، ژٕ اوسکھا میون اُمتی؟ ہے، ژٕ اوسکھا میون داغدار؟ ہے، دُنیاہس اندر ٲسِتھ چھا میٲنِس اُمتیس سختی وٲژمٕژ؟ ہے، یہِ چھا فاقے شوٚنٛگمُت؟ ہے، أہنٛدِس اولادس چھُنا کھۄر بان اوسمُت؟ أہنٛدِس اولادس چھُنا ونٛدُک لباس اوسمُت؟ اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربيانا صغيرا. اللهم انصر الإسلام والمسلمين، اللهم انصر الإسلام والمسلمين، اللهم انصر الإسلام والمسلمين. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. خۄش روز مومنا، دیٖن گوٚو اظہارِ مُبارک۔ خۄش روز مومنا، دیٖن گوٚو اظہارِ مُبارک۔ برحق چھُ خدا تی ژٕ کر اقرارِ مُبارک۔ برحق چھُ خدا تی ژٕ کر اقرارِ مُبارک۔ کانٛہہ جاے سۄ چھَنہٕ یوٚت نہٕ واتی غلبَے توحیٖد۔ کانٛہہ جاے سۄ چھَنہٕ یوٚت نہٕ واتی غلبَے توحیٖد۔ تابان چھُ ہر سو وحدت کی انوارِ مُبارک۔ تابان چھُ ہر سو وحدت کی انوارِ مُبارک۔ إن شيئا لله المدد بر زباں ہٮ۪کھ زانٛہہ۔ إن شيئا لله المدد بر زباں ہٮ۪کھ زانٛہہ۔ رد شرک و بدعت وۄنۍ سپُن صد بار مُبارک۔ رد شرک و بدعت وۄنۍ سپُن صد بار مُبارک۔ انور چھُ لٲگِتھ جام صبر پام دیٖتن لٲگ۔ انور چھُ لٲگِتھ چیٚیَتھ جام صبرٕکۍ پامہٕ دیٖتن لٔکھ۔ از حُبِ مولا چھُ ونان اشعار مبارک۔ از حُبِ مولا چھُ ونان اشعار مبارک۔ کانٛہہ جاے سۄ چھنہٕ یوٚتن واتی غلبے توحید۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ۔ بیٚیہِ سٕنٛدۍ بیش بہا درود و سلام، درود عظمت حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ أسۍ چھِ زانان درود چھُ عبادت، درود چھُ سانٮ۪ن مسٲیلن ہُنٛد حل، درود چھُ سانٮ۪ن مشکلاتن ہُنٛد حل۔ کیازِ فرمو نبی اکرم صلی اللہ علیہ وسلمو، میانہِ اُمتُک بخیل چھُ سُہ یُس میون نامِ مبارک بوزان آسہِ، پتہٕ آسہِ نہٕ درود سوزان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ کیازِ درود چھُ، فرمووُکھ، اذا تکفی ہمک و یغفر لک ذنبک۔ سٲنۍ ہم تہٕ غم کاسہِ رب العالمین ببرکتِ درود۔ سانٮ۪ن مسٲیلن، مشکلاتن ہُنٛد حل درود سوزُن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور درود چھُ سۄ عبادت، ان اولی الناس بی یوم القیامہ، ییٚلہِ قیامت بپا سپدِ، أسۍ سٲری آسو جمع محشر کِس میدانس اندر۔ فرمووُکھ، یہِ درود بنِوٕ تۄہہِ وسالت، یہِ بنِوٕ تۄہہِ نزدیٖکی، یہِ بنِوٕ تۄہہِ ہمسایہِ گری۔ کٔمِس؟ حضرت پیغمبر کریم صلی اللہ علیہ وسلم۔ درود گژھِ پرُن۔ واریاہن جاین ٲسِو تُہۍ بوزان، ہے، یِم چھِ نعوذ باللہ درودٕکۍ منکر، یِم چھِنہٕ درود پران۔ بامبرُن گژھِ نہٕ، کیازِ قرآنِ مجید چھُ بیان کران، اللہ تعالیٰ چھُ قرآنِ مجیدس اندر فرماوان، وَأَكْثَرُهُمْ لِلْحَقِّ كَارِهُونَ۔ رویہِ زمینس پٮ۪ٹھ ییٚلہِ تُہۍ اکثریت وٕچھِو، یِم چھِنہٕ آسان حقٕکۍ متلاشی۔ یہِ چھُ رۄب ونان، اختلاف دوٗر کٔرِتھ، تعصب دوٗر کٔرِتھ، عصبیت نٮ۪بر کٔڑِتھ، یہِ چھُ قرآنِ مجید کران بیان۔ یہِ چھُ قرآنِ مجیدٕچ کتھ، یُس اَسہِ شروع چھُ کران، الف لام میم ذالک لا ریب فیہ ہدی للمتقین۔ اتھ قرآنِ مجیدس اندر چھُ رۄب فرماوان، یۄس تُہۍ رویہِ زمینس پٮ۪ٹھ اکثریت وٕچھِو، یِم چھِنہٕ حقٕکۍ متلاشی آسان۔ معنی گوٚو، تُہۍ وٕچھُکھ رویہِ زمینس پٮ۪ٹھ خدا پرست لُکھ کم، توحید پرست لُکھ کم۔ اتھ برعکس ییٚلہِ شرکُک اجلاس آسہِ، سرزمین آسہِ کُنُے، موقعہٕ آسہِ کُنُے، وقت آسہِ کُنُے، دعوت آسن زٕ فریق دِوان، أکِس جایہِ آسہِ یِوان شرک باونہٕ، أکِس جایہِ آسہِ یِوان اللہ تعالیٰ ترٲیِتھ مخلوقس منٛگنہٕ، گنٹہٕ آسہِ یِوان واز پرنہٕ، وازٕے ونہوس، گنٹس آسہِ یِوان واز پرنہٕ، 2 گنٹن آسہِ یِوان تبلیغ کرنہٕ، اجتماع آسہِ اتھ بینر، دعوت آسہِ اجتماعٕچ، لیکن أسۍ ییٚلہِ پتہٕ اوٚت آسو گژھان، یا ییٚلہِ کنن آسہِ سون یہِ کلام یِہُنٛد واتان، اتہِ آسہِ خدا ترٲیِتھ یِوان خداے سٕنٛدٮ۪ن مخلوقن منٛگنہٕ۔ یہِ چھُ اللہ تعالیٰ ہن گۄڈَے ووٚنمُت۔ رویہِ زمینس پٮ۪ٹھ وٕچھِو تُہۍ اکثریت، یِمن پسند آسہِ شرک، یِمن توحید آسہِ بوزُن کھران، یِمن توحیٖد آسہِ وَنُن کھران، ییٚلہِ یِم توحیٖد چہِ مجلِسہِ اندر کُنہِ ساتہٕ گُٹپن پھسان آسن۔ اگر اَتہِ مولوی آسہِ وَنان، اولاد دِنہٕ وول چھُ رۄب، مُشکِل کُشا چھُ رۄب، یِمن حض آسہِ شرارت کھسان یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن حض آسہِ یتھ مجلِس اندر قرارٕے میلان، یِمن آسہِ نہٕ مجلِس اندر سکوٗنٕے میلان۔ یِمن چھُ سکوٗن تِمن مجلِس اندر نیران، ییٚتہِ خۄداے سٕنٛدٮ۪ن بنٛدن چھُ یِوان ناد دِنہٕ۔ یہِ چھُ قرآنِ مجیدٕچ باوتھ۔ یہِ چھُ قرآنِ مجید بیان کران۔ اور رۄب چھُ فرماوان قرآنس اندر، "وَأَكْثَرُهُمْ لَا يَعْقِلُونَ"۔ اکثریتُک مزاج حض آسہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ اکثریتُک مزاج آسہِ، یِم آسنی پاگل، یِم آسنی بے عقل، یِم آسنی نافہم، یِم آسنی بیوقوف یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ رۄب قرآنِ مجیدس اندر ونان۔ اکثریتُک تقاضہٕ، اکثریتٕچ فکر ونان رب العالمین، لا یعقلون، یِم حض آسنی عقلہِ ورٲے۔ بظٲہِر آسن یِم انسان روٗپس اندر، انسٲنی لباس لٲگِتھ، انسٲنی لبادٕ لٲگِتھ، انسان سٕنٛدۍ پٲٹھۍ کلام کران، لیکن یِم حض آسنی بیوقوف یا رسول اللہ صلی اللہ علیہ وسلم۔ وقلیل من عبادی الشکور۔ کمٕے لُکھ حض آسن شُکر گُزار یا رسول اللہ صلی اللہ علیہ وسلم۔ کمنٕے لُکن حض کتھ تران فکرِ۔ کمٕے لُکھ حض آسن شُکر گُزار۔ منہم المؤمنون۔ اور امہِ پتہٕ چھُ رۄب فرماوان، مومن آسن کمٕے، توحید پرست آسن کمٕے، سُنت اپناون وٲلۍ آسن کمٕے۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ رۄبہٕ سُنٛد کلام قرآنِ مجیدس اندر۔ منہم المؤمنون، یا رسول اللہ صلی اللہ علیہ وسلم، مومن آسنی کم، واکثرہم الفاسقون۔ اتھ مقابل فاسق، مشرک، نافرمان، بدعتی، یِم حض آسنی بٔڑِس گروپس اندر، یِم حض آسنی بٔڑِس تعدادس اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، مسلمان گژھِ نہٕ بامبرُن، مسلمان گژھِ نہٕ یِمن کھرٛۄکن کھوژُن۔ ہے، بوٚڑ اجتماع، پتہٕ آسہِ تتہِ رۄبس مخالفت گژھان، پتہٕ آسہِ تتہِ تہِ یِوان وننہٕ، یہِ نہٕ نٲزِل آسہِ گوٚمُت، یہِ نہٕ رویہِ زٔمیٖنس پٮ۪ٹھ، یتھ نہٕ تصدیٖق آسہِ کوٚرمُت حضرت رسول کریٖمن صلی اللہ علیہ وسلمن۔ امی ٲسۍ فرماوان عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، ییٚلہِ یہِ آیت نٲزِل گٔے، الذین آمنوا ولم یلبسوا ایمانہم بظلم، اے لوٗکو، پنُن ایمان مہٕ کٔرِو خلط ملط، پننِس ایمانس منٛز مہٕ کٔرِو شٲمِل ظُلم۔ صحابۃ الکبار ٲسۍ حساس واز بوزنس کِتھۍ۔ تِم ٲسۍ فکر مند، تِمن اوس مقصد حیات جنت، تِمن اوس مقصد حیات کامیٲبی تہٕ کامرٲنی، نجات۔ تِم ٲسۍ أتھۍ فکرِ اندر پنُن دُنیا بساوان۔ ییٚلہِ یہِ آیہ کریم نٲزِل گوٚو، الذین آمنوا ولم یلبسوا ایمانہم بظلم، اے لوٗکو، پننِس ایمانس مہٕ کٔرِو ظُلم شٲمِل، پنُن ایمان مہٕ کٔرِو خلط ملط، اتھ اندر مہٕ رلٲیِو ظُلم۔ قرآن مجید چھُ بیان کران، ییٚلہِ تُہُنٛد ایمان آسہِ امہِ نِش منزہ تہٕ پاک، ییٚلہِ ظُلمہٕ نِش آسہِ منزہ تہٕ پاک، رۄب دپان، انعام دِمہو۔ گۄڈٕنیُک انعام، اولئک لہم الامن، تۄہہِ دِمہو بہٕ امنٕچ زندگی، اطمینان بخش زندگی، پُرسکوٗن زندگی، عزت زندگی، وہم مہتدون، تُہۍ چھِو ہدایت یافتہٕ۔ یعنی ہدایت تہِ تٔمۍ سٕے نصیب۔ ییٚلہِ صحابۃ الکبارو بوٗز، یِم ٲسۍ متلاشی، یِم گٔے فکر مند، یِمو کوٚر سوال در خدمت رسول اکرم صلی اللہ علیہ وسلم، نہ حض، اسہِ منٛز کُس آسہِ نہٕ سُہ ییٚمِس نہٕ ظُلم آسہِ اَکہِ رٔنٛگۍ بیٚیہِ رٔنٛگۍ گوٚمُت؟ اسہِ ؤنۍتو یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کیٛاہ معنی گوٚو؟ رسول اللہ صلی اللہ علیہ وسلم فرموو، یہِ ظُلم چھُ مُراد شرک، یُس تُہۍ وٕچھان چھِو بَڑٮ۪ن محفلن منٛز گژھان، بَڑٮ۪ن درگاہن پٮ۪ٹھ شرک گژھان، بَڑٮ۪ن عبادت گاہن پٮ۪ٹھ شرک گژھان، بٔڑِس تعدادس اندر شرک یِوان باونہٕ۔ شرک گوٚو خۄدایس ورٲے کٲنٛسہِ آلو کرُن۔ سُہ پتہٕ پیغمبر ٲسِن، سُہ پتہٕ جبریل امین ٲسِن، پتہٕ سُہ وقتُک عظیم انسان ٲسِن، پتہٕ سُہ قبرِ اندر بوٚڑ دُنیہُک ولی ٲسِن، أسۍ چھِ شرک ونان۔ شرک چھُنہٕ کُنہِ کُلِس ناو کینٛہہ۔ أسۍ چھِ یہِ وٕچھان، اَسہِ چھِ یہِ محفل نظرِ گژھان، أسۍ چھِ یِم اجتماع پننیو چشمو وٕچھان۔ یِمن اجتماعن اندر اللہ تعالیٰ ہس ورٲے مخلوقس چھُ یِوان آلو کرنہٕ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، ظلم چھُ مراد شرک۔ امہِ پتہٕ فرمووُکھ، یۄس لقمان علیہ الصلوۃ والسلامن پننِس نیٚچوِس نصیحت کٔر، حضرت لقمانن ووٚن پننِس نیٚچوِس، "لا تشرک باللہ ان الشرک لظلم عظیم۔" اتہِ تھَس چھُ معنی شرک، ظلم چھُ معنی شرک۔ یہِ کوٚر قرآنِ مجیدن بیان۔ اور مسلمانو، خۄش قسمت چھُ سُہ واللہ، ییٚمِس مسلمانس توحیدٕچ کتھ ترِ فکرِ، ییٚمِس رب العالمین سُنٛد کُن آسُن فکرِ ترِ، یِہوٚے چھُ کامیاب و کامران۔ أمۍ سُنٛد چھُ عزت، أمۍ سُنٛد چھُ وقار روزِ زٔمیٖنس پٮ۪ٹھ۔ یِہوٚے گژھِ رستگار، أمۍ سٕے میلہِ نجات۔ چونکہ یۄس مےٚ قرآنِ مجیدٕچ آیت تلاوت کٔر، اللہ تعالیٰ چھُ اتھ آیتس اندر فرماوان مسلمانن، مومنن، "وَأَنفِقُوا مِمَّا رَزَقْنَاكُم مِّن قَبْلِ أَن يَأْتِيَ أَحَدَكُمُ الْمَوْتُ۔" اے میانیو بندو، میانہِ مالہٕ منٛز خرچٲیِو۔ یُس اسہِ نِش مال چھُ، یہِ چھُنہٕ اسہِ پنُن کینٛہہ۔ اللہ تعالیٰ چھُ ونان، اے میانیو بندو، یُس مال تۄہہِ مےٚ چھُو دیُتمُت، رۄب چھُ ونان اتٮ۪س، یُس مال تۄہہِ مےٚ چھُو دیُتمُت، امہِ مالہٕ منٛز خرچٲیِو، امہِ برونٛہہ کہِ فیقول رب لولا اخرتنی الی اجل قریب۔ امہِ برونٛہہ کہِ تۄہہِ یی موتُک ملک، تۄہہِ گژھِ موتس سۭتۍ ملاقات۔ تۄہہِ گژھِ موتس سۭتۍ ملاقات۔ یعنی رب العالمین چھُ ونان، میانیو بندو، مرنہٕ برونٛٹھ سر، مرنہٕ برونٛٹھ سر۔ یہِ چھُ رب العالمین ونان، میانہِ بندٕ، یُس مےٚ ژےٚ مال متاع چھُے عطا کوٚرمُت، امہِ منٛز کر خرٕچ۔ رب لولا اخرتنی الی اجل قریب۔ اے میانہِ بندو، اکھ دۄہ چھُ یِنہٕ وول، ییٚلہِ ژےٚ موتس سۭتۍ چھُے ملاقات کرُن۔ پتہٕ آسن زِندٕ لُکھ خرچاوان، پتہٕ آسہِ چون نیٚچُو خرچاوان، لیکن ژےٚ آسی نہٕ یہِ موقعہٕ، ژےٚ آسی نہٕ یہِ فرصت رۄبہٕ سٕنٛدِ دربار۔ یا آسہِ فرمو رسول اللہ صلی اللہ علیہ وسلمن، اے میانیو اُمتیو، پانٛژھ چیٖز زٲنِو غنیٖمت پانٛژو چیٖزو برونٛہہ۔ تتھ اندر فرمووُکھ یہِ تہِ، پننِس آسنس بن قدردان۔ آز چھُے مسلمانن رب العالمینن یٲری کٔرمٕژ۔ آز چھُکھ ژٕ دِنہٕ وول، آز چھُکھ ژٕ سٲیلن ہٕنٛدٮ۪ن اتھن منٛز تھاون وول۔ رب العالمین سُنٛد عظیم پیغمبر رسول کریم صلی اللہ علیہ وسلم چھُے فرماوان، اے میانہِ اُمتیو، آز چھُے طاقت دیُتمُت رب العالمینن، آز چھے رب العالمینن یٲری کٔرمٕژ، آز ہیٚککھ ژٕ پننہِ اتھٕ دِتھ، آز ہیٚککھ ژٕ خرچٲیِتھ۔ اکھ دۄہ چھُ یِنہٕ وول، کانٛہہ ساتھ آسہِ چانہِ زندگی منٛز، ژٕ آسکھ رٹن وول۔ نصیحت چھُ کران پننِس اُمتیس حضرت رسول کریم صلی اللہ علیہ وسلم۔ تی چھُ رب العالمین فرماوان، اے میانہِ بندہ، فیقول رب لولا اخرتنی الی اجل قریب۔ اے میانہِ بندو، ژٕ بن خرچاون وول، ژٕ بن دِنہٕ وول، ژٕ مہٕ ون پگاہ خرچاو، ژٕ مہٕ ون کٲلۍ کٮ۪تھ خرچاو، ژٕ مہٕ ون یہِ کٲم کٔرِتھ دِم پتہٕ مسجد، ژٕ مہٕ ون یہِ کٲم کٔرِتھ کر غریٖبس مُروت۔ فرماوان چھُے رب العالمین، کیازِ یہِ موت چھُ یِوان اچانک، کیازِ یہِ موت چھُ یِوان اچانک۔ انسان چھُ گرِ نیران، راتہٕ گوٚے وقت چھُ زیرِ بٲژ، گرِ چھِ نیران نوجوان، یہِ چھُ عیالہٕ خٲطرٕ زیننہِ نیران، شُملا واتان۔ شُملا ییٚلہِ ووت، ایکسیڈنٹ گوٚو، شےٚ گٔے اَکی بستی ہٕنٛدۍ ہلاک۔ رب العالمین چھُ یِہوٚے کتھ ژےٚ تہٕ مےٚ فکرِ تاران، اے میانہِ بندو، ژٕ چھُکھ زندٕ جاوید، ژٕ چھُکھ ہشاش بشاش، ژےٚ چھےٚ یٲری کٔرمٕژ رب العالمینن۔ ژٕ چھُکھ آسن وول، ژٕ چھُکھ پونٛسہٕ وول، ژےٚ چھے ربن واریاہ دُنیا عطا کوٚرمُت۔ رب فرماوان، وَيَقُولَ رَبِّ لَوْلَا أَخَّرْتَنِي إِلَىٰ أَجَلٍ قَرِيبٍ۔ کیازِ ژےٚ چھُے جلدی موتس سۭتۍ ملاقات کرُن۔ ییٚلہِ یہِ موتُک ملک یی، ییٚلہِ ژےٚ موتُک وقت یی، امہِ ساتہٕ چھُنہٕ انسان کرٛٮ۪کہٕ دِوان، اے میانہِ رۄبا، وۄنۍ دِتم 2 دۄہ، رۄبا، وۄنۍ دِتم 10 دۄہ، رۄبا، وۄنۍ دِتم رٮ۪تھ، رۄبا، بہٕ نے اوسُس شاید امہِ خٲطرٕ تیار، رۄبا، مےٚ چھُ مال واریاہ، رۄبا، بہٕ چھُس پونٛسہٕ وول، رۄبا، بہٕ چھُس دیارٕ وول، رۄبا، مےٚ چھِ دولتن ہٕنٛدۍ انبار، رۄبا، مےٚ چھِ بینکن ہٕنٛدۍ بینک بٔرِتھ، رۄبا، مےٚ ٲسۍ مسجد وٲلۍ یِوان، مےٚ ٲسۍ بیت المال وٲلۍ یِوان، بہٕ اوسُکھ غریٖب وٕچھان سڑکن پھیران لباسہٕ ورٲے، بہٕ اوسُس تِمن مذاق بناوان، بہٕ اوسُکھ پننہِ ہمسایہِ گٔری اندر پنُن ہمسایہِ وٕچھان، بہٕ اوسُس ہمسایہِ گٔری اندر ہمسایہِ سٕنٛز کوٗر وٕچھان، أمِس اوس نہٕ موقعہٕ محل لباس آسان۔ یہِ غریٖب کوٗر ٲس، یہِ ٲس کلہٕ بۄن کُن ژھٕنِتھ پکان، أمِس اوس نہٕ لباس برابر آسان۔ یہِ ٲس کران التش التش، واے بہٕ تہِ لاگہٕ ہا نوٚو لباس۔ یہِ ٲس التش التش کران، مےٚ کرِ ہا مول نکاح، لیکن میٲنِس مٲلِس چھُنہٕ طاقت۔ رۄبا، مےٚ مُسلمانس اوس طاقت، لیکن بہٕ اوسُس یہِ مزاحیہ اندازس اندر زانان۔ رۄبا، بہٕ اوسُس یہِ زانان، بہٕ اوسُس اتھ تمع تُلان، بہٕ اوسُس اتھ مزٕ تُلان، بہٕ اوسُس تمسخر کران۔ رۄبا، بہٕ اوسُس ریس تُلان، بہٕ اوسُس دپان، ییٚمِس کورِ کیٛاہ گوٚو، ییٚمِس ہمسایس کیٛاہ گوٚو؟ پروردگارا، وۄنۍ ترِ مےٚ کتھ فکرِ، ییٚلہِ أمِس موتُک ملک یِوان، أمِس چھِ کتھ تران فکرِ، رۄبا، وۄنۍ دِتم فرصت، رۄبا، وۄنۍ دِتم موقعہٕ، فَأَصَّدَقَ وَأَكُن مِّنَ الصَّالِحِينَ۔ رب العالمین، بہٕ بناوٕ ہا خرچاون وول، رۄبا، بہٕ بناوٕ ہا ہمسایس سادن وول، رۄبا، بہٕ بنہٕ ہا یتیٖمن مدد کرن وول، رۄبا، بہٕ بنہٕ ہا غریٖبن مدد کرن وول۔ رب العالمین، وۄنۍ دِتم فرصت، وۄنۍ دِتم کینٛہہ لمحات تہٕ لحظات، لیکن پتہٕ چھُنہٕ مرنہٕ پتہٕ انسانس موقعہٕ یِوان دِنہٕ۔ لیکن کٔشیٖرِ ہٕنٛدۍ واز خان یتھ منبرِ رسولس پٮ۪ٹھ واللہ ییٚمیُک توہین کران، مسلمانو، حساس بننٕچ چھِ ضروٗرت۔ یتھ منبرس چھُ توہین گژھان، یہِ چھُ منبرِ رسول اللہ صلی اللہ علیہ وسلم۔ اگر أسۍ ییٚمِچ قدر آسہِ ہا، یہِ چھُ سُہ منبر یتھ منبرس پٮ۪ٹھ واز اوس پران، آغازس اندر اوس کھٔزٕر کُلیُک گۄڈ، أتھۍ کُن ٲسۍ پنُن پُشتِ مُبارک تھاوان حضرت رسول کریم صلی اللہ علیہ وسلم۔ لیکن اکھ کھارٕ باے آیہِ، أمۍ دوٚپ، بہٕ حض بناو چانہِ خٲطرٕ منبر یا رسول اللہ صلی اللہ علیہ وسلم۔ کھارٕ سٕنٛز خاندارِنۍ، أمۍ دوٚپ خاندارس، دوٚپنس، منبرِ رسول بناوو أسۍ۔ یہِ چھُ دِوان خطبہٕ رسول کریم صلی اللہ علیہ وسلم اتھ کھٔزٕر کُلۍ کِس گۄڈس کُن۔ امہِ پتہٕ بنوو کھارن یہِ منبر، یہِ آو اننہٕ، أتھۍ منبرس پٮ۪ٹھ لوگ خطبہٕ پرُن حضرت رسول کریم صلی اللہ علیہ وسلمن۔ مسلمانو، حدیث مبارکس اندر چھُ، ییٚلہِ امہِ کُلہِ کہِ گۄڈٕ نِش جدا گٔے، وۄنۍ چھُنہٕ اتٮ۪س خطبہٕ پران۔ روایتن اندر چھُ آمُت، امہِ گۄڈٕ منٛز آیہِ ودنٕچ آواز۔ یہِ چھُ ودان بظٲہر بے جان چیٖز۔ تُہۍ وٕچھِو، منبرِ رسولس چھُ یِوان توہین کرنہٕ، مسلمان چھِ کران سبحان اللہ۔ کتھ بوٗزِو صاف، احتسابٕچ ضروٗرت۔ اسہِ چھُنہٕ کٲفرن واز پرُن، اسہِ چھُ مسلمان فکرِ ہٕنٛدٮ۪ن لُکن واز پرُن۔ منبرِ رسولس پٮ۪ٹھ ییٚلہِ کھٔتۍ، اتھ خطبہٕ ہیٚرِ پٮ۪ٹھ پنٕنۍ تشریف نِوان، پنٕنۍ پایے مبارک کھالان، یہِ کھٔزٕر گۄڈ چھُ ودان، کیازِ بہٕ ہسا اوسُس ذکر بوزان از دہانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ روایتن اندر آمُت، خطبہٕ ہیٚرِ پٮ۪ٹھ ؤتھۍ بۄن تہٕ یہِ روٚٹُکھ نالہٕ متہِ۔ کٲشِر پٲٹھۍ گوٚو، یہِ کرنوو ژھۄپہٕ رسول کریمن صلی اللہ علیہ وسلمن۔ لیکن آز چھُ یتھ منبرس یِوان توہین کرنہٕ۔ وٕچھِو، توہین کمہِ انداز چھُ یِوان کرنہٕ۔ بہٕ اوسُس راتھ کلپ بوزان، واز خان چھُ واز پران، دوٚپنکھ، یہِ ہسا یہِ اکھ ملنگ اوس، رحیم صٲبُن ووٚنُن ناو، دوٚپُن، رحیٖم صٲب گوٚو اَکہِ دۄہ جنگلُک سیر سپاٹا کرنہٕ خٲطرٕ۔ أمِس ٲس خاندٕرۍ باے رٲچھ کران، خاندٕرۍ باے کھیاوان تہٕ چاوان۔ أمِس ٲس خاندٕرۍ باے خدمت کران۔ ییٚلہِ رحیٖم صٲب کھوٚت جنگل کُن، خاندٕرۍ بایہِ موٗد اتھ دوران نیٚچوٗ۔ ییٚلہِ نیٚچوٗ وولُکھ غسلس، پیٖرس لٔج جنگلس منٛز پتہ۔ یہِ آو واپس اورٕ۔ امہِ پتہٕ تُجِن وٹھ تہٕ سیٚدیو غسل خانس اندر۔ امہِ پتہٕ تُجِن تھپیر تہٕ یہِ لٲیِن میتس تہٕ میت گوٚو کھڑا۔ یہِ چھُ یِوان وننہٕ کتھ پٮ۪ٹھ؟ یہِ چھُ یِوان منبرِ رسولس پٮ۪ٹھ وننہٕ۔ یہِ چھُ کٔشیٖرِ ہُنٛد حال۔ دپان، نہ حض، ظُلُم چھُ گژھان، نہ حض، اَسہِ چھِ پٲزار پٮ۪وان، أسۍ کٔرِکھ بے عزت۔ امہِ کھۄتہٕ کیٛاہ بے عزتی گژھِ اَسہِ؟ یہِ چھُ یِوان منبرِ رسولس پٮ۪ٹھ وننہٕ۔ رسول کریم سُنٛد اکھ صحابی چھُ گرٕ گژھان، أمۍ چھُ آسان تازٕ خانٛدر کوٚرمُت۔ ییٚلہِ یہِ گرٕ ووت، صاحب صٲب ٲسۍ باغٲرت، تِمن اوس غٲرت۔ ییٚلہِ یہِ گرٕ ووت، أمۍ وٕچھ گرٕ واجِنۍ نٮ۪برٕ کَن، أمِس گوٚو نہٕ یہِ برداشے۔ أمۍ ہیٚژ تادیبی کاروٲیی گرٕ واجِنۍ کرٕنۍ۔ تٔمۍ دوٚپُس، جلد بٲزی مہٕ کر، ژٕ دِ گۄڈٕ أنٛدرٕ کَن نظر۔ ییٚلہِ یہِ اندر ژاو، أمۍ وُچھ سۄرُپھ۔ یِہوٚے چھُ سبب بنیومُت أہنٛزِ گرٕ واجنہِ برٛانٛدس پٮ۪ٹھ بیٚہنُک۔ أمِس اوس نیزٕ سۭتۍ۔ أمۍ کوٚر یہِ نیزٕ استعمال أمِس سۄرپھس خلاف۔ رٮ۪وایتن اندر چھُ آمُت، یہِ چھَنہٕ پَے، گۄڈٕ موٗدا سۄرُپھ کِنہٕ گۄڈٕ گُزریو صحابۃ الکبار رضوان اللہ تعالیٰ علیہم۔ ییٚلہِ صحابۃ الکبارو بوٗز، یِم گٔے در خدمت رسول اللہ۔ تَس جوان صحابی حض، تَس شوق حض، ذوق حض، نوٚو حض خانٛدر کوٚرمُت۔ رسول کریمن فرمووُکھ، یہِ چھُنہٕ میٲنِس حدِ اختیارس اندر۔ ییٚمۍ سُنٛد موت واقع سپدیو، تٔمِس ہیٚکہِ نہٕ زندگی تہٕ رسول اکرم صلی اللہ علیہ وسلم۔ رحیم صٲبس کتہِ یی ہٮ۪کتھ؟ رحیم صٲبس کیازِ الزام یِوان دِنہٕ؟ بہٕ چھُس نہٕ رحیم صٲبس مخالفت کران، لیکن رحیم صٲبُن ناو کٕنن وول مولوی، نفس پرست مولوی، یہِ چھُ یِوان آز منبرِ رسولس پٮ۪ٹھ وننہٕ۔ أسۍ کتہِ چھِ؟ تُہۍ وٕچھِو استحصال کوٗتاہ چھُ گژھان۔ تُہۍ وٕچھِو ییٚتہِ کتھ اسلامس چھُ گۄڈ یِوان برنہٕ۔ تُہۍ وٕچھِو مُسلمانن کُس وار چھُ یِوان ییٚتہِ کرنہٕ۔ ییٚلہِ مسجدن ساسن منٛز 999 یِتھی خطیب آسن، کٔشیٖرِ کُس حال آسہِ؟ ییٚتہِ کیٛاہ بنہِ؟ ییٚتہِ کُس کرِ دیٖنٕچ کتھ؟ ییٚتہِ کُس ونہِ اصل اسلام؟ یہِ چھِ کٔشیٖرِ ہٕنٛز حالت۔ مُسلمانو، رسول کریم صلی اللہ علیہ وسلمو فرمو امی حدیث مبارکس اندر، فرمووُکھ، اذا نظر احدکم الی من فضل علیہ، ییٚلہِ تُہۍ کُنہِ ساتہٕ ٲسِو وٕچھان سُہ شخص، ییٚلہِ تُہۍ کانٛہہ پنُن بوے ٲسِن وٕچھان، فی المال والخلق، أمِس چھُ اللہ تعالیٰ ہن حُسن تہِ دیُتمُت، أمِس چھُ رب العالمیٖنن مال دیُتمُت، یہِ چھُ تُہنٛدِ کھۄتہٕ بہتر۔ یعنی ییٚلہِ تُہۍ کانٛہہ پنُن بوے، ییٚمِس سۭتۍ تُہۍ مُلاقات ٲسِو کران، یہِ وٕچھِو تُہۍ پننہِ کھۄتہٕ مالس اندر بہتر، حسن اخلاقس اندر، شکل صورتس اندر بہتر۔ رسول کریم صلی اللہ علیہ وسلم فرمو، فلینظر الی من هو اسفل منہ ممن فضل علیہ۔ ژٕ ٲسۍ زِ نہٕ کم ہمت گژھان کینٛہہ۔ ژٕ ٲسۍ زِ وٕچھان پننِس تٔمِس بٲیِس کُن، یُس دۄہس ژور پھٔلۍ دوا کھٮ۪وان، یُس پانٛژھ پھٔلۍ دوا کھٮ۪وان، ییٚمِس نہٕ شکل صورت بہتر۔ رسول اکرمن فرمو صلی اللہ علیہ وسلمن، امہِ سۭتۍ ہیٚککھ ژٕ اعتمادٕچ زندگی حٲصِل کٔرِتھ۔ امہِ سۭتۍ ہیٚککھ ژٕ حلال رزقُک تلاش کٔرِتھ۔ اگر ژےٚ امہِ ہیوٚر گوٚو، کٲنٛسہِ وٕچھِتھ آنٛگنس منٛز گٲڑۍ، دِل تملیو، مےٚ تہِ گٔژھ گٲڑۍ آسٕنۍ، لیکن گُنجٲیش چھے نہٕ، ژےٚ چھُے لٲزمی ملزوٗم تھپھ دِنۍ۔ ژےٚ باسی نہٕ پتہٕ حلال حرامس تمیٖز کینٛہہ۔ وٕچھ کِتھ کٔنۍ چھِ أسۍ اسلامن بچٲومٕتۍ، کۄس رٲچھ چھِ اَسہِ کٔرمٕژ اسلامن، کۄس تربیت چھِ کٔرمٕژ اَسہِ محمد عربی صلی اللہ علیہ وسلمن۔ میانہِ اُمتیا، کٲنٛسہِ وٕچھِتھ گٲڑۍ بامبرِ زِ نہٕ، ژٕ ٲسۍ زِ وٕچھان ژےٚ چھُے گرس اندر کٲشِر پٲٹھۍ، ژےٚ چھُے خۄدایَن سوٗزمُت موٹر سایکل، ژٕ ٲسۍ زِ پننہِ نظرِ تُلان تٔمِس ییٚمِس سایکل۔ ژےٚ آسی اعتمادٕچ زندگی حٲصِل گژھان۔ ژٕ آسکھ نہٕ حلالس ونان حرام کینٛہہ، حرامس آسکھ نہٕ حلالُک ناو دِوان کینٛہہ۔ پتہٕ آسکھ نہٕ حرام حلال زٲنِتھ، یعنی تھپو تھپو حٲصِل کران کینٛہہ۔ بحیثیت مسلمان، اَسہِ چھِ ذمہٕ دٲری، أسۍ چھِ ہیٚچھنٲومٕتۍ حضرت رسول کریٖمن صلی اللہ علیہ وسلمن۔ کیازِ آز چھُ موسم ونٛدُک، آز چھُ تۭرِ ہُنٛد موسم۔ اَسہِ چھِ ذمہٕ دٲری، اَسہِ چھِ حقوٗق، اَسہِ چھِ أکِس اکھ تۄہہِ وفادار بننٕچ ضروٗرت۔ بخاریُک حدیث مبارک چھُ، رسول اکرمن صلی اللہ علیہ وسلمن فرمووُکھ، غریٖبن تہٕ مسکیٖنن مدد کرن وول، غریٖبن تہٕ مسکیٖنن مدد کرن وول، مۄنڈن یتیٖمن مدد کرن وول۔ یہِ چھُ بخاریس اندر حدیث مبارک۔ فرمو رسول اکرم صلی اللہ علیہ وسلمو، یُس میون اُمتی مۄنڈن کرِ مدد، مسکیٖنن کرِ مدد۔ آز چھُ ونٛدُک موسم، آز وٕچھُکھ تُہۍ، گرِ چھُ نیٚچُو، مٲلِس چھُنہٕ برداشٕے گژھان، أمِس گژھن ترٛےٚ پھٮ۪رن آسٕنۍ۔ اگر ہمسایہِ سُنٛد بچہٕ اوس پھٮ۪رنہٕ ورٲے، اَسہِ ما پرٛژھِ رب العالمین؟ اگر ہمسایہِ سٕنٛز کوٗر اَکُے پھٮ۪رن اوس، رٮ۪تس کالہِ تہِ لاگان، ونٛدٕ تہِ لاگان، ژےٚ تہِ ما پرٛژھِ خۄدا؟ ہے، ژٕ اوسُکھ پننیو چشمو وٕچھان، نماز پرن والیا، ژٕ ما اوسُکھ پننیو چشمو وٕچھان؟ أمِس ہمسایہِ سٕنٛدِ کورِ تہِ ما آسہِ ہے دِل تملان؟ یہِ تہِ ما آسہِ ہے کُنہِ ساتہٕ مٲلِس تقاضہٕ کران، "ابا، ونٛدُک موسم چھُ، بہٕ لاگہٕ ہا پوٚٹ۔" مٲلۍ سُنٛد جواب چھُ، "موج گوٚبرا، ونٛدُک موسم چھُ، چٲنِس مٲلِس چھُ ذٔریعہٕ آمدنی کم، بہٕ چھُس نہٕ ہٮ۪کان زیٖنِتھ۔ گوٚبرا، مےٚ چھُ عیال وٲری، بہٕ ہٮ۪کہٕ اَکُے پھٮ۪رن أنِتھ، یُس رٮ۪تہٕ کالہِ پھٮ۪رن ژےٚ چھُے، أتھۍ پٮ۪ٹھ چھُے ونٛدٕ وۄہَر کرٕنۍ۔" اَسہِ ما پرٛژھِ رب العالمین؟ اَسہِ ما چھُ پگاہ جواب دیُن محشر کِس مٲدانس اندر؟ اور مسلمانو، فرمو حضرت رسول کریمن صلی اللہ علیہ وسلم، غریٖبس مدد کرن وول، مۄنڈن مدد کرن وول، مسکیٖنس مدد کرن وول۔ فرمو رسول کریم صلی اللہ علیہ وسلم، کالمجاہد فی سبیل اللہ۔ فرمووُکھ، یہِ چھُ مُجاہد۔ أمِس فرموو مُجاہد محمد رسول اللہ۔ فرمووُکھ، یہِ چھُ مُجاہد، وکافل الیتیم، مےٚ تہٕ یتیٖمس مدد کرن وول، کفالت کرن وول۔ فرمووُکھ، ہکذا واشار بالسبابۃ والوسطی، پنٕنۍ انگشت مبارک کٔرۍ کھڑا رسول کریم صلی اللہ علیہ وسلمن۔ فرمووُکھ، یُس یتیٖمن مدد کرِ، یُس غریٖبن مدد کرِ، یُس مۄنڈن تہٕ مسکیٖنن مدد کرِ، اشارٕ فرمووُکھ، یِتھ کٔنۍ آسہِ مےٚ سۭتۍ قیامتٕکہِ دۄہ۔ یہِ ہسا فرموو حضرت رحمت للعالمین محمد رسول اللہ صلی اللہ علیہ وسلمن۔ مسلمانو، بوزن وٲلۍ، صحابۃ الکبار، حدیث مبارک چھُ، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، قال جاء رجل الی رسول اللہ، فرماوان اکھ شخص آو در خدمت رسول اللہ صلی اللہ علیہ وسلم، فقال انی مجحود۔ یہِ شخص آو، أمِس آسہٕ کرٛٮ۪کہٕ ژلان نیٖرِتھ، یا رسول اللہ صلی اللہ علیہ وسلم، بۄچھِ ژوٚٹُس، یا رسول اللہ صلی اللہ علیہ وسلم، غُربتن کوٚرُس ختم، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ژھانڈان چھُ اَمہِ ساتہٕ غذا، ژھانڈان چھُ رسول کریٖمس، بہٕ حض چھُس یہِ بۄچھِ ہوٚت مُسلمان، بہٕ حض چھُس یہِ بۄچھِ ہوٚت مُسلمان، بہٕ حض چھُس بۄچھِ ژوٚٹمُت، یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ بوٗز رحمتن للعالمینن صلی اللہ علیہ وسلمن، فارسل الی بعض نسائہ، شخص کوٚرُکھ کھڑا، نیر سا گژھ ام المؤمنینس عائشہ صدیقہ رضی اللہ تعالیٰ عنہس، دپُس پوٚژھ آو رسول کریمس صلی اللہ علیہ وسلمس۔ دپُس پوٚژھ آو، تھن مٲلِس پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمس۔ ییٚلہِ یہِ شخص گوٚو، ییٚلہِ یہِ میسیج نِنہٕ وول گوٚو، اے ام المومنین، پوٚژھ آوُے رسول کریمس صلی اللہ علیہ وسلمس، مےٚ وَن حُجرس پٮ۪ٹھ چھا کینٛژھا؟ جواب آو، فقالت والذی بعثک بالحق، اے مےٚ خبر انن والہِ، واپس گژھ، یہِ خبر وَن رسول کریمس صلی اللہ علیہ وسلمس۔ دپُس، یہندس دستِ مبارکس اندر میون جانِ مبارک، یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ آیاکھ حُجرس پٮ۪ٹھ کینٛژھا ژھانڈنہِ، ما عندی الا ماء۔ تٔمِس وَن واپس، حُجرس پٮ۪ٹھ چھُے نہٕ آبہٕ ورٲے کِہیٖنۍ، یا رسول اللہ۔ یہِ چھُ خانہٕ مٲلِس پیغمبر سُنٛد حُجرٕ۔ یہِ چھُ حُجرے عائشہ، یوٚت جبریٖل اوس تھٮ۪کان تھٮ۪کان یِوان۔ یہِ چھُ سُہ حُجرے مُبارک یُس آز تہِ چھُ سیف، یَتھ حُجرس اندر دفن چھُ کٔرِتھ محمد عربی صلی اللہ علیہ وسلم۔ امہِ حُجرٕ منٛز آیہِ آواز، اے شیٚچھ انن والیا، واپس گژھ، رحمتاً للعالمینس ون، دپُس، ما عندی الا ماء، دپُس، کِہیٖنۍ نہ حض، صرف آب یا رسول اللہ صلی اللہ علیہ وسلم۔ شکایت نہ حض کٔرٕکھ، بازرس منٛز نہ حض ووٚنُکھ، کُنہِ جایہِ نہ حض یہِ کتھ، ہے، اَسہِ چھُ نافرمان، اَسہِ چھُ نعوذ باللہ، اَسہِ چھُنہٕ سنان، اَسہِ چھُنہٕ واتان، نہ، ژٔمِس ون، صرف چھُ آب۔ اور امہِ پتہٕ چھُ یہِ شخص، ثم ارسل الی اخری، یہِ چھُ اکہِ اکہِ سارنٕے حُجرن پٮ۪ٹھ گژھان، سارنٕے حُجرٕ والٮ۪ن، یِمن ام المومنینن، امہات المومنینن نِش واتان، ہے، پوٚژھ آو رسول کریمس صلی اللہ علیہ وسلم۔ بہٕ چھُس آمُت خبر پرٛژھنہِ، بہٕ چھُس آمُت شیٚچھ نِنہِ، کُنہِ حُجرس منٛز ما چھُ کینٛژھا؟ پٔژھِس انہِ ہا پانس سۭتۍ رسول کریم صلی اللہ علیہ وسلم۔ حُجرٕ پٮ۪ٹھ آیہِ، ساروٕے حُجرو پٮ۪ٹھ آیہِ اَکٕے آواز، ما عندی الا ماء۔ حُجرن پٮ۪ٹھ آو صرف آب یا رسول اللہ۔ یعنی یہِ چھُ انصافُک علم بردار حضرت رسول کریم صلی اللہ علیہ وسلم۔ یتھ حُجرس پٮ۪ٹھ آب، بیٚیِس حُجرس پٮ۪ٹھ آب، یعنی سارنٕے حُجرن پٮ۪ٹھ آیہِ اَکٕے زبان، اَکٕے آواز، حُجرن پٮ۪ٹھ حض چھُ صرف آب یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ بوٗز جواب حضرت رسول کریم صلی اللہ علیہ وسلم، امہِ پتہٕ چھُ حدیثس اندر آمُت، فقال من یضیف ھذا لیلۃ رحمکم اللہ۔ اے واز بوزن والیو مسلمانو، اے مےٚ برونٛہہ کَنہِ واز بوزن والیو صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین، فقال من یضیف ھذا لیلۃ رحمہ اللہ۔ اگر کانٛہہ ییٚمِس پانس سۭتۍ پنُن گرٕ نی، ییٚمِس کھیایہِ تہٕ چایہِ، دعا چھُس دِوان محمد رسول اللہ، تٔمِس کرِ رحم و مغفرت، تٔمِس کرِ پننِس رحمتس اندر جاے رب العالمین۔ معنی گوٚو، مےٚ ہسا دِژاے پننِس گرس اندر نظر، بہٕ ہٮ۪کن نہٕ پوٚژھ پانس سۭتۍ نِتھ، کیازِ مےٚ چھُنہٕ گرس اندر کِہیٖنۍ۔ اے میانیو صحابو، اے واز بوزن والیو، تۄہہِ منٛز چھا کانٛہہ ییٚمِس پٔژھِس نیہا پانس سۭتۍ؟ یہِ چھُ بۄچھِ ہوٚت پوٚژھ، أمِس چھم کھٮ۪نٕچ چٮ۪نٕچ ضروٗرت، أمِس نِیہ پانس سۭتۍ کانٛہہ؟ ییٚلہِ یہِ واز بوٗز صحابۃ الکبارو رضوان اللہ تعالیٰ علیہم اجمعین، فقام رجل من الانصار، اکھ انصٲرۍ مسلمان گوٚو کھڑا، اکھ انصٲرۍ مسلمان گوٚو کھڑا، ییٚمِس ناو اوس ابو طلحہ رضی اللہ تعالیٰ عنہ۔ یہِ گوٚو کھڑا، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، فقال انا یا رسول اللہ، نہ حض مہ گٔژھِو مغموم یا رسول اللہ صلی اللہ علیہ وسلم، چٲنِس پٔژھِس حض کرِ بہٕ مسلمان مہمان نوٲزی یا رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلم فرموس، ژٕ نِہے نا پنُن گرٕ؟ بہٕ حض نِمن پنُن گرٕ یا رسول اللہ۔ بہٕ حض کھیاون، بہٕ حض چاون، بہٕ حض کرس خدمت یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ انصٲرۍ مسلمان، أمۍ کوٚر عرض، فقال انا یا رسول اللہ، یا رسول اللہ صلی اللہ علیہ وسلم، یُس حض یہِ پوٚژھ چھُ، وَلہٕ حض بہٕ حض نِمن پنُن گرٕ۔ بہٕ حض کھیاون، بہٕ حض چاون یا رسول اللہ صلی اللہ علیہ وسلم۔ فانطلق به الی اہلہ فقال امرأة هل عندک شیء۔ آو پوٚژھ چھُ سۭتۍ، ووت گرٕ، پوٚژھ چھُ بِہِتھ، گرٕ واجنہِ دوٚپُن، مےٚ وَن گرِ کیٛاہ چھُ؟ گرِ کیٛاہ چھُ؟ گرٕ واجنہِ لٔجِس وَننہِ، کیٛاہ دٔلیٖل؟ دوٚپنَس، مےٚ چھُ آز پوٚژھ سۭتۍ، پوٚژھ چھُم سۭتۍ، یہِ ہیوٚتُم، یہِ دیُتُم حضرت رسول کریم صلی اللہ علیہ وسلمن، هل عندك شيء؟ مےٚ وَن گرس اندر کیٛاہ چھُ؟ گرس اندر کۄس نعمت چھِ؟ یہِ لٔجِس وَننہِ، قالت لا إلا قوت صبياني، گرس اندر چھُنہٕ زیادٕ کینٛہہ، ژۄچہِ کھنٛجہِ زٕ چھِ، لیکن یِم چھَم شُرٮ۪ن کِژھ تھامژٕ، یِم چھَم شُرٮ۪ن کِژھ تھامژٕ۔ ییٚلہِ أمۍ انصٲرۍ مُسلمانن بوٗز خاندارنہِ ہُنٛد جواب، یہِ گوٚو مغموم، زوجا، پوٚژھ ہے چھُم سۭتۍ، یہِ چھُ ہیوٚتمُت رسول کریٖمس صلی اللہ علیہ وسلمس، یہِ نیرِ ییٚتہِ فاقہٕ ہوٚت، یہِ کھیٚیہِ نہٕ ییٚتہِ کِہیٖنۍ۔ گرٕ واجِنۍ لٔجِس وَننہِ، بامبرنٕچ چھَنہٕ ضروٗرت۔ بٲژو دۄیو کوٚرُکھ مشورٕ، یعنی گۄڈَے چھُ یِمن بٲژن دۄن فاقے شۄنٛگُن، کیٛازِ یِمن چھِ ژۄچہِ کھنٛجہِ زٕ، یِم کھٮ۪ن شُرۍ۔ زوجا، یِم شُرۍ ساوتہ، یِمن پاوتہٕ نِندٕر، شۄنٛگِن فاقے، یِہُنٛد فاقے شۄنٛگُن چھُ سہل۔ یہِ کرو أسۍ بٲژ زٕ قابلِ قبوٗل آز، لیکن آز چھُ مہمان کھیاوُن۔ یہِ چھُ مہمان دیُتمُت رسول اکرم صلی اللہ علیہ وسلم۔ أسۍ کتہِ چھِ؟ أسۍ کتہِ چھِ؟ أسۍ کیٛاہ چھِ أکِس اکھ متعلق سونٛچان؟ فرمووُکھ، سُہ گوٚو نہٕ مومِن، سُہ گوٚو نہٕ مومِن، سُہ گوٚو نہٕ مومِن، یُس پانہٕ یٔڈ بٔرِتھ کھیٚیہِ، أمۍ سُنٛد ہمساے آسہِ فاقے، أمۍ سُنٛد ہمساے آسہِ التش التش کران، واے بہٕ اَنہٕ ہا پننِس اولادس کھۄر بان، مےٚ چھُنہٕ کھۄر بان اَننُک چھُ طاقت۔ کوتاہ جواب دِمو؟ کۭژہن کتھن دِمو جواب محشر کِس میدانس اندر؟ أسۍ گژھِ نہٕ تتہِ، اَسہِ نِش گوٚژھ نہٕ رویہِ مُبارک پھِرُن رسول کریم صلی اللہ علیہ وسلم۔ ہے، ژٕ اوسکھا میون اُمتی؟ ہے، ژٕ اوسکھا میون داغدار؟ ہے، دُنیاہس اندر ٲسِتھ چھا میٲنِس اُمتیس سختی وٲژمٕژ؟ ہے، یہِ چھا فاقے شوٚنٛگمُت؟ ہے، أہنٛدِس اولادس چھُنا کھۄر بان اوسمُت؟ أہنٛدِس اولادس چھُنا ونٛدُک لباس اوسمُت؟ أمۍ ووٚن أمِس انصٲرۍ مُسلمانن، زوجا، یہِ چھُ پوٚز، اَسہِ چھُ گۄڈَے بٲژن دۄن فاقے شۄنٛگُن۔ وۄنۍ گوٚو، یہِ چھُ پوٚژھ چھُ مےٚ سۭتۍ، یہِ دیُت مےٚ حضرت رسول کریٖمس صلی اللہ علیہ وسلمس مِنت سماجت کٔرِتھ اوٚنُم۔ مےٚ چھُ اعزاز، یہِ پوٚژھ اوٚنُم پانس سۭتۍ۔ خاندارِنۍ لٔجِس وَننہِ، اَسہِ چھُنہٕ گرس اندر زیادٕ کینٛہہ، ژۄچہِ زٕ کھنٛجہِ چھِ گرِ، شُرۍ تہِ چھِنہ فاقے۔ زوجا، آز ہاو تہٕ کینٛہہ ترتیٖبہ کینٛہہ، آز ہاو تہٕ کینٛہہ اصوٗلہ، آز شاو تہٕ یِم شُرۍ فاقے، یِم فافلاو تہٕ یِمن دِ تھاپھ تھاپھ۔ دوٚپُکھ، گوٚبرو، آز چھو راتھ فاقہٕ حظ گُزارٕنۍ، آز چھُ کھیاوُن اَسہِ مہمانِ رسول صلی اللہ علیہ وسلم۔ موج تہِ ٲس شفقت واجِنۍ، ماجہِ تہِ اوس جنت ضروٗرت، ماجہِ تہِ اوس انعام ضروٗرت، عزت ضروٗرت۔ ماجہِ فافلٲے، ماجہِ فافلٲے شُرۍ، یِمن دیُتُن تھپھ تھپھ، یِم سٲیِن فاقے، یِمن شُرٮ۪ن آو آرام، یِم شیٚنٛگۍ فاقے یِم شُرۍ۔ اَمہِ پتہٕ چھُ پٔژھِس کھیاوان تہٕ چاوان۔ یہِ انصٲرۍ مُسلمان، أمۍ سٕنٛز گرٕ واجِنۍ، یِم چھِ أمِس کھیاوان چاوان، پوٚژھ چھُ کھیاوان۔ زوجا، مسلہٕ ما گژھِ، ییٚلہِ بہٕ پٔژھِس برونٛٹھ کَنہِ آسہٕ، یہِ دَپہِ نہ، ہے، ژٕ تہِ کھےٚ کینٛژھا۔ یہِ دَپہِ، ژٕ کھےٚ کینٛژھا۔ اگر بہٕ أہنٛدِس کھٮ۪نَس اندر شریٖک گوس، یہِ ما روزِ فاقہٕ ہوٚت؟ أمِس ما کھسہِ نہٕ یٔڈ؟ زوجا، کینٛہہ ترکیٖبہ سونٛچ۔ خاندارِنۍ لٔجِس وَننہِ، کینٛہہ پرواے چھُنہٕ، بہٕ ژھٮ۪وراو گاش، بہٕ ژھٮ۪وراو گاش، بہٕ کَرٕ گاش ژھٮ۪تہٕ۔ اور خاندارِنۍ چھِ پننہِ دُپٹہٕ سۭتۍ یہِ گاش ژھٮ۪وراوان۔ اور اَمہِ پتہٕ چھُ یہِ مہمان کھٮ۪وان۔ اور یہِ میزبان چھُ ٲسَس ژاپراے کران۔ یہِ چھُ ٲسَس ژاپراے کران۔ ییٚلہِ گاش آو زالنہٕ، أمۍ دوٚپُس، "ژٕ تہِ کھےٚ۔" دوٚپُس، "مےٚ کھیوٚو۔" ییٖتِس کالَس گاش آو زالنہٕ۔ اور مُسلمانو، اَمہِ پتہٕ ییٚلہِ یِم صُبحن درٛاے نٮ۪ماز پرنہٕ خٲطرٕ، اَمہِ پتہٕ ییٚلہِ یِم صُبحن درٛاے نٮ۪ماز پرنہٕ خٲطرٕ، فلما أصبح غدا على النبي صلى الله عليه وسلم، ییٚلہِ یہِ صُبحن ووت مسجدِ اندر، اَتہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانہِ بایا، اے انصٲرۍ مُسلمانا، از کوٚرُتھ خۄش رب العالمین، از کوٚرُتھ رٲضۍ رب العالمین، از اسنووُتھ رب العالمین۔ مُسلمانو، بیت المقدس پٮ۪ٹھ چھُ یِوان واپس فاروق اعظم رضی اللہ تعالیٰ عنہ فاتح بٔنِتھ۔ امہِ پتہٕ وٲتۍ أکِس جایہِ، اتہِ چھُ جنگل، جنگلہٕ کِس کنارس پٮ۪ٹھ وٕچھ أمۍ پٲر۔ فاروق اعظم رضی اللہ تعالیٰ عنہن دوٚپُن، پارِ منٛز دِمہٕ ہا نظر، اتہِ کُس بسان؟ اتہِ وٕچھُن بُڈٕ موج اکھ، اتہِ وٕچھُن عُمر رشید خاتوٗن اکھ۔ أمِس بُڈٕ ماجہِ کٔرٕن سلام، أمِس سۭتۍ گوٚو ہم کلام فاروق اعظم رضی اللہ تعالیٰ عنہ۔ موجہِ، بیٚیہِ چھُ یکان اکھ گوٚبرا، مےٚ چھُنہٕ کٕہٕنۍ۔ بُڈٕ موجہِ، مےٚ وَن تہٕ، یُس وٕنکٮ۪ن مُسلمانن ہُنٛد زیُٹھ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ، تٔمِس مُتعلق ما چھے کانٛہہ شکایت؟ یہِ بُڈٕ موج لٔج وَننہِ، اے گوٚبرا، تٔمِس مہٕ کٔرِن خٲر پروردگار۔ یعنی بُڈٕ ماجہِ کوٚر کٲشِر پٲٹھۍ وۄہو فاروق اعظم رضی اللہ تعالیٰ عنہس۔ فاروق اعظم لوٚگُس وَننہِ، اے بُڈٕ موجہِ، ژٕ کیٛازِ چھَکھ وۄہو ژاران فاروق اعظمس؟ دوٚپنَس، ژارس نہ وۄہو، ینہٕ پٮ۪ٹھ سُہ مُسلمانن ہُنٛد زیُٹھ بنیو، مےٚ بُڈٕ ماجہِ ہیٚژٕن نہٕ زٕے خبر۔ دوٚپنَس، پتہ آسٮ۪س نہٕ، سُے چھُ واریاہ زیوٗٹھ تہٕ میوٗٹھ حُکمران، تٔمِس چھِ واریاہ ضروٗرت۔ فاروق اعظم چھُ یورٕ وَنان، بُڈٕ موج لٔجِس وَننہِ، نہ، تٔمِس پرٛژھِ مےٚ مُتعلق رب العالمین۔ یہِ چھُ حُکمران، یہِ چھُ مُسلمان۔ بُڈٕ موج لٔجِس وَننہِ، مےٚ مُتعلق پرٛژھٮ۪س رب العالمین۔ مےٚ بُڈٕ ماجہِ مُتعلق پرٛژھٮ۪س رب العالمین۔ ینہٕ پٮ۪ٹھ زیُٹھ بنیو، مےٚ چھُنہٕ بیت المال منٛز وظیفٕے توٚرمُت۔ ییٚتہِ آسن ہمساے دٔچھِنۍ کِنۍ، کھووُرۍ کِنۍ، یِمو نہٕ آسن ترٛٮ۪ن دۄہن کِہیٖنۍ کھیوٚمُت، ہُہ آسن تہجد گُزار۔ یہِ چھا سہل جنتس گژھُن؟ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ أمِس بُڈٕ ماجہِ ونان، تٔمِس آسہِ نہٕ پتہٕے۔ دوٚپنَس، کیٛازِ آسٮ۪س نہٕ پتہ؟ سُہ چھُ زیُٹھ مُسلمانن ہُنٛد۔ أمۍ بُڈٕ ماجہِ دوٚپُس، ییٚلہِ أمۍ تیزر کوٚر، دوٚپنَس، بُڈٕ موجہِ، بٕے چھُس فاروق اعظم رضی اللہ تعالیٰ عنہ۔ بُڈٕ ماجہِ ییٚلہِ بوٗز، دوٚپنَس، گوٚبرو، جوانو، کیٛازِ چھُ یہِ مذاق کران؟ کتہِ فاروق اعظم تہٕ کتہِ ژٕ؟ سُہ کتہِ یتھ پارِ منٛز؟ بُڈٕ موجہِ، بٕے چھُس فاروق اعظم رضی اللہ تعالیٰ عنہ۔ قٲفلہٕ منٛز چھُ حضرت علی تہٕ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہما، یِم چھِ الگ گژھان، جُدا گژھان۔ امہِ پتہٕ چھِ آلو کران فاروق اعظم رضی اللہ تعالیٰ، اے امیر المومنین۔ بُڈٕ ماجہِ لٔج پتہ، یہِ چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ بُڈٕ موجہِ، بامبرنٕچ چھنہٕ ضروٗرت، وۄشلنٕچ چھنہٕ ضروٗرت، ژٕ چھکھ مےٚ خٲر خواہ موج۔ اے بُڈٕ موجہِ، مےٚ ٲسٕے نہٕ پتہ۔ بُڈٕ موجہِ، بہٕ چھُس 52,000 ہُنٛد مربع میٖلن ہُنٛد حُکمران۔ بُڈٕ موجہِ، بہٕ ییٚلہِ وَتہِ چھُس پکان، شیطان چھُ وَتھ ڈالان۔ بُڈٕ موجہِ، یِم مےٚ خلاف کھڑا گژھن۔ بُڈٕ موجہِ، مِنت سماجت چھُ منگان فاروق اعظم رضی اللہ تعالیٰ عنہ۔ بُڈٕ موجہِ، یِم شکایت کرکھ رۄب سٕنٛدِس دربارس اندر۔ امہِ پتہٕ چھُ آسان کینٛہہ سۭتۍ فاروق اعظم رضی اللہ تعالیٰ عنہس۔ أمِس چھُ سوٚت آسان سۭتۍ، أمِس چھُ کھٔزٕر آسان سۭتۍ، یِم چھِ بُڈٕ ماجہِ حوالہٕ کران۔ بُڈٕ موجہِ، أزکہِ پٮ۪ٹھ روٗزِ نہٕ ژٕ فِکر مند، ژےٚ آسی برابر وقتس پٮ۪ٹھ وظیفہٕ واتان ییٚتھۍ پارِ اندر۔ یہِ چھِ مُسلمانس فِکر، یہِ چھِ دعوتِ مُسلمان، یی چھُ اَسہِ اسلام ہیٚچھناوان، یی چھِ اَسہِ دعوت دِژمٕژ، یِہوٚے چھِ اَسہِ سمجھٲومٕتۍ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ رب العالمینس منٛگو، رۄبا سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ وآخر دعوانا ان الحمد للہ رب العالمین۔